یا چاہے سُہ لۄکُٹ گۄناہ چھا، پرٛٮ۪تھ کُنہِ گۄناہ نِش بچٲوزِ ژٕ پنُن پان۔ یِہوٚے چھُ رۄبن کوٚرمُت حُکم، یِہوٚے چھُ حُکم کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمن گۄناہن متعلق اسہِ اجتناب پزِ کرُن، اسہِ دوٗر پزِ روزُن۔ تِم کٕم ستھ گۄناہ یِمن نِش اسہِ دوٗر روزنُک حُکم کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ صحیح بخاری چھِ پران، حدیث نمبر 2766، أتھۍ صحیح بخاریس اندر آمُت حدیث نمبر 5704، صحیح مسلمس اندر تہِ آمُت حدیث نمبر 92، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ گوٚو سُہ صحابی یُس مکثرین صحابہن اندر چھُ یِوان۔ یعنی مکثرین صحابہ گٔے تِم صحابہ یِمو زیادٕ روایتہٕ چھِ کَرِمَژ بیان۔ تِمن اندر چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ تہِ موجود۔ یہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ اوس سٮ۪ٹھاہ کمزور۔ أمِس گٔے جسمس اندر تہِ کمزوری، أمِس گٔے صحتس اندر تہِ کمزوری۔ أمِس ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ پنٕنۍ یار، پنٕنۍ دوست، پنٕنۍ رشتہٕ دار، پنٕنۍ ہمساے، پنٕنۍ احباب و اقارب نصیحت کران، وصیحت کران، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، ژےٚ گوٚوُے جسم تہِ کمزور، ژےٚ گوٚوُے صحت تہِ کمزور، ژٕ چھُکھ نہٕ وۄنۍ ہٮ۪کان پنٕنۍ ذات تتھ حالتس اندر لٔبِتھ، یتھ حالتس اندر ژےٚ یہِ ذاتِ مبارک ٲسٕے۔ کینٛہہ آسہٕ کھٮ۪ن چٮ۪ن کران، کینٛہہ آسہٕ کھٮ۪وان، کینٛہہ آسہٕ چٮ۪وان۔ أمِس چھِ یِم پنٕنۍ یار مشور دِوان ابو ہریرہ رضی اللہ تعالیٰ عنہس۔ ژٕ چھُکھ واریاہ وقت گُزاران خدمتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ، مگر ژےٚ چھے جسمس اندر آمٕژ کمزوری، ژےٚ چھے صحتس اندر آمٕژ کمزوری۔ کانٛہہ چیٖز آس کھٮ۪وان، کانٛہہ چیٖز آس چٮ۪وان، مگر ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ پننٮ۪ن یارن ونان، میانیو یارو، اتھ سوالس اندر چھُنہٕ کٕہٕنۍ تہِ شک و شبہ۔ یہِ چھُ پوٚز، مےٚ چھِ جسمس اندر آمٕژ کمزوری، مےٚ چھِ صحتس اندر آمٕژ کمزوری۔ یہِ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ پننٮ۪ن یارن ونان، مےٚ چھِ صحتس اندر آمٕژ کمزوری، مےٚ چھِ جسمس اندر آمٕژ کمزوری۔ مگر ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ پنٕنۍ یار ونان، پنٕنۍ دوست ونان، تیٚلہِ کیٛازِ چھُکھ نہٕ کانٛہہ چیٖز تناول کران؟ اگر ژےٚ جسم گوٚوُے کمزور، صحت گوٚوُے کمزور، کانٛہہ چیٖز آس تناول کران۔ مگر ابو ہریرہ رضی اللہ تعالیٰ عنہ کران پننٮ۪ن یارن بیان، فرمان چھُکھ، یارو، یُس تۄہہِ مےٚ سوال کوٚروٕ، اتھ اندر چھُنہٕ کٕہٕنۍ تہِ شک و شبہ۔ بہٕ چھُس مٲنِتھ، بہٕ چھُس کمزور، صحت تہِ چھُ کمزور، جسم تہِ چھُ کمزور، مگر مےٚ چھُ صحت اگر گژھِ بگڑنس اندر، مےٚ چھُ یہِ تہِ برداشت۔ صحت گژھِن کمزور، یہِ تہِ چھُ برداشت۔ جسم گژھِن کمزور، یہِ تہِ چھُ برداشت۔ مےٚ چھُ سورُے برداشت۔ مگر فرمان چھُس پنٕنۍ یار، کانٛہہ چیٖز آس کھٮ۪وان تہِ، کانٛہہ چیٖز آس چٮ۪وان تہِ، امہِ سۭتۍ روزِ صحت روزِ برقرار، صحتس اندر گژھِ اضافہٕ۔ یہِ چھُ دپان، صحت تہِ گژھِن کمزور، جسم تہِ گژھِن کمزور، مگر جدٲیی کرنہٕ بہٕ برداشت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ابو ہریرہ رضی اللہ تعالیٰ عنہ، أمِس ٲخری وقت ووت، ییٚلہِ أمِس ٲخری لمحات وٲتۍ، أمِس آیہِ سٲری اندو اندو۔ ییٚلہِ کٲنٛسہِ مرنُک وقت چھُ واتان، أمِس چھِ سٲری اندو اندو یِوان۔ یُس دُشمن آسہِ برابر زندگی اندر تہِ روٗدمُت، سُہ تہِ چھُ اَمہِ ساتہٕ تہِ یِوان۔ أمِس آیہِ سٲری ابو ہریرہ رضی اللہ تعالیٰ عنہس اندو اندو۔ سٲری چھِس نصیحت کران، سٲری چھِس نصیحت کران۔ مگر یہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ پننیو چشمو اوٚش ہاران۔ ٲخری وقتن اندر تہِ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ ودان۔ أمِس لٔگۍ پنٕنۍ یار وننہِ، پنٕنۍ دوست وننہِ، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، ژٕ کھوٗژکھا موتس، اوے چھُکھ پننیو چشمو اوٚش ہاران۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ پننٮ۪ن یارن ونان، بہٕ کتھ کھوژٕ؟ بہٕ کھوژا تتھ چیٖزس، ییٚمہِ چیٖزٕ نِش بچے میانہِ دِلٕکۍ قرار، میانہِ چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھِ پنٕنۍ یار ونان، تیٚلہِ کیٛازِ چھُکھ کھوژان؟ تیٚلہِ کیٛازِ چھُکھ پننیو چشمو اوٚش ہاران؟ تیٚلہِ کیٛازِ چھُکھ ودان؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ جواب کیٛاہ چھُ دِوان؟ فرمان چھُ، یارو، بہٕ چھُس اَمہِ موٗجوٗب پننیو چشمو شاران، بہٕ چھُس اَمہِ موٗجوٗب وَدان، یوٚت مےٚ واتُن چھُ، سفر چھُم سٮ۪ٹھاہ کرٛوٗٹھ، مگر سامان چھُ کم سۭتۍ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ چھُ صحابی، یہِ چھُ دَپان، مےٚ چھُ سامان کم سۭتۍ، مےٚ چھُ سامان کم سۭتۍ، مگر یوٚت مےٚ واتُن چھُ، سفر چھُ واریاہ زیوٗٹھ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ اوس طے کرُن۔ مسلمان ییٚلہِ پننِس پننِس پانس دِوان نظر، مسلمان پران نماز، مسلمان دِوان صدقہٕ، مسلمان کران تلاوت، مگر امہِ باوجود تہِ مسلمانس تکبر گژھان۔ یہِ چھُ سُہ صحابی یُس بار بار اوس خدمتس اندر آسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر امہِ باوجود تہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ ونان، فرماوان، یوٚت مےٚ واتُن چھُ، یوٚت مےٚ گژھُن چھُ، سفر چھُ واریاہ زیوٗٹھ، مگر سفر خرچہٕ چھُ کم سۭتۍ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ اوس۔ مگر اسہِ کیٛاہ دٔلیٖل؟ پشہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ سمجھاوُن کِتھ پٲٹھۍ؟ دپان پشہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرحس کٔرِتھ چھُ زولان، ادٕ توتہِ أسۍ مسلمان۔ شرحس کٔرِتھ چھُ زولان، ادٕ توتہِ أسۍ مسلمان۔ مگر اسہِ کیٛاہ دٔلیٖل؟ اسہِ کُس وجہ؟ دپان نہ نماز، نہ روزدٲری، نہ حج، نہ صدقہٕ خیرات۔ نہ نماز، نہ روزدٲری، نہ حج، نہ صدقہٕ خیرات، نہ عقیقہٕ، نہ چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ أسۍ چھِ توتہِ مسلمان، نہ نماز، نہ حج، نہ روزٕ، نہ زکوٰۃ، مگر امہِ باوجود تہِ مسلمانس تکبر، امہِ باوجود تہِ مسلمانس پننہِ جایہِ گُمنڈ، شاید چھُ مےٚ ہیوٗ بیٚیہِ کانٛہہ۔ مگر یہِ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ امہِ باوجود تہِ ونان، دپان سفر خرچہٕ چھُ واریاہ کم، مگر یوٚت مےٚ واتُن چھُ، سفر چھُ واریاہ زیوٗٹھ طے کرُن۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ اوس۔ یہِ ابو ہریرہ کران بیان، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اجتنبوا السبع الموبقات۔ اے میانیو یارو، رسول صلی اللہ علیہ وسلم چھِ پننٮ۪ن صحابن کران نصیحت، میانیو یارو، دُنیاہس اندر چھِ خطرناک ستھ گۄناہ، یعنی بٔڑۍ گۄناہ، مہلک گۄناہ، یِمن نِش پزِ تۄہہِ دوٗر روزُن۔ اور یِمن نِش دوٗر روزنہٕ خٲطرٕ چھُ حُکم کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کرام چھِ بوزان، دوٚپُکھ، وما ہن یا رسول اللہ صلی اللہ علیہ وسلم؟ نہ حض، تِم کٕم ستھ گۄناہ، تِم کٕم خطرناک گۄناہ، یِمن نِش اسہِ پزِ پنُن پان بچاوُن، تِم کٕم حض یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلم چھُ گۄڈنیُک فرماوان، فرماوان چھُ، الشرک باللہ، یعنی شرک کرُن، اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ ناد لاگُن، اللہ تعالیٰ سٕنٛدٮ۪ن ربوبیتن اندر، اللہ تعالیٰ سٕنٛدٮ۪ن اسماء و صفاتن اندر، اللہ تعالیٰ سٕنٛدٮ۪ن الوہیتن اندر بیٚیہِ کانٛہہ شریٖک کرُن۔ گۄڈنیُک فرموو رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ بوٚڑ گۄناہ سُہ چھُ شرک کرُن۔ اللہ تعالیٰ ترٛٲوِتھ بیٚیہِ کٲنٛسہِ مدد منٛگُن، اللہ تعالیٰ ترٛٲوِتھ بیٚیہِ کٲنٛسہِ نذر و نیاز پیش کرُن۔ ییٚلہِ یہِ آیتِ کریمہ نٲزِل سپدے، سورۃ الانعام، آیت نمبر 82، اللہ تعالیٰ فرماوان، الذين آمنوا ولم يلبسوا إيمانهم بظلم أولئك لهم الأمن وهم مهتدون۔ ییٚلہِ یہِ آیتِ کریمہ نٲزِل سپدے، ییٚلہِ یہِ آیتِ کریمہ نٲزِل گٔے، اَمیُک معنی چھُ، تِمو لُکو یِمو وۄنۍ ایمان اوٚنمُت، یعنی صحابہ تہِ ٲسۍ اَتھ اندر مُجرا، تِمو تہِ اوس ایمان اوٚنمُت۔ اَتھ چھُ معنی آیتِ کریمہ اندر تِمو لُکو یِمو ایمان چھُ اوٚنمُت، اَمہِ پتہٕ کوٚرُکھ نہٕ پننِس ایمانس سۭتۍ ظُلُم، یعنی پننِس ایمانس کوٚرُکھ نہٕ ظُلُم، ظُلمہٕ سۭتۍ کوٚرُکھ نہٕ آلوٗدٕ۔ اللہ تعالیٰ فرماوان، یِمے چھِ تِم لوٗکھ یِم سلامتی اندر چھِ، یِمے چھِ تِم لوٗکھ یِم امنس اندر چھِ، اور یِمے چھِ تِم لوٗکھ یِم حض ہدایت یافتہٕ چھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ فرماوان، تِمو لوٗکو یِمو وۄنۍ ایمان اوٚن، ایمان اننہٕ پتہٕ کوٚرُکھ نہٕ پننِس ایمانس سۭتۍ ظُلُم۔ یِمے لوٗکھ چھِ تِم یِم امنہٕ وٲلۍ چھِ، سلامتی وٲلۍ چھِ، یِمے لوٗکھ چھِ ہدایت یافتہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ آیتِ کریمہ نٲزِل سپدے، تُہۍ پٔرۍزیو صحیح بخاری، حدیث نمبر 32، صحیح مسلم، حدیث نمبر 104، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کران بیان۔ فرماوان ییٚلہِ یہِ آیتِ کریمہ نٲزِل سپدے، دپان سٲری صحابہ گٔے پریشان۔ دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض سُہ کُس چھُنہٕ کائناتس اندر، نہ حض سُہ کُس چھُنہٕ اسہِ اندر، ییٚمِس نَے غلطی چھِ گٔمٕژ، ییٚمۍ نہٕ پننہِ جانس سۭتۍ ظُلُم چھُ کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "ليس هو كما تظنون، إنما هو كما قال لقمان لابنه، يا بني لا تشرك بالله إن الشرك لظلم عظيم۔" میانیو یارو، یہِ نہ چھُ تہِ، یہِ تۄہہِ گُمان کوٚروٕ۔ یہِ چھُنہٕ سُہ ظُلُم یُس تُہنٛدِس ذہنِ مُبارکس اندر آو، بلکہِ یہِ چھُ سُہ ظُلُم یُس لُقمانن پننِس نیٚچوِس کریٛاے۔ دپیٛانس، میانہِ گوٚبرا، ییٚتہِ نا شرک کرکھ، ییٚتہِ نا اللہ تعالیٰ ترٲوِتھ بیٚیہِ کٲنٛسہِ مدد منٛگکھ، ییٚتہِ نا اللہ تعالیٰ ترٲوِتھ بیٚیہِ کٲنٛسہِ نذر و نیاز پیش کرکھ، ییٚتہِ نا اللہ تعالیٰ ترٲوِتھ بیٚیہِ کٲنٛسہِ پٮ۪ٹھ وۄژھ پژھ آسی، یِہوٚے چھُ مدد کرن وول، یِہوٚے چھُ اولاد دِنہٕ وول، یِہوٚے چھُ یٲری کرن وول، یِہوٚے چھُ دستگیری کرن وول۔ یہِ چھُ لُقمان پننِس نیٚچوِس وصیت کران۔ فرماوان چھُس، ییٚلہِ تُہۍ سورۃ لُقمان پٔرِو، آیت نمبر 13، "إن الشرك لظلم عظيم۔" شرک چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ یہِ اللہ بچٲوِن یُس شرک کرن وول آسہِ۔ یہِ چھُ بیان فرمان پانہٕ پروردگار۔ یُس شرک کرن وول آسہِ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ ظُلُم۔ ییٚلہِ تُہۍ تفسیر ابن کثیر مُژرٲیِو، جلد نمبر 5 اندر آمُت، صفحہ نمبر 123 اندر، حافظ ابن کثیر رحمۃ اللہ کران بیان، فرماوان، اتٮ۪ن چھُ مراد، یعنی شرک چھُ ساروی کھۄتہٕ بوٚڑ ظُلُم۔ امہِ پتہٕ چھُنہٕ کٕہٕنۍ تہِ خطرناک گۄناہ، امہِ پتہٕ چھُنہٕ کٕہٕنۍ تہِ خطرناک مہلک گۄناہ، یوٗتاہ ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ شرک۔ اوے گژھِ مُسلمان امہِ شرکہٕ نِش روزُن دوٗر۔ مُسلمان گژھِ نہٕ شرکس اندر گژھُن مبتلا۔ سورۃ النساء کہِ حوالہٕ، آیت نمبر 116، یِم شرک کرن وٲلۍ آسن، اللہ بچٲوِن، یِم مشرک آسن، تِمن متعلق کیٛاہ کرن رب العالمین بیان؟ اللہ تعالیٰ فرماوان، "إن الله يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء ومن يشرك بالله فقد ضل ضلالا بعيدا۔" اللہ تعالیٰ فرماوان، یِمو لوٗکو شرک آسہِ کوٚرمُت، اللہ بچٲوِن، کانٛہہ مُسلمان بنیو شرک کرن وول، اللہ بچٲوِن، أمۍ کوٚر شرک۔ اللہ تعالیٰ چھُ فرماوان، اتھ شرکسٕے یوت چھُس بہٕ معاف کران، شرکسٕے یوت ہٮ۪کہٕ نہٕ بہٕ معاف کٔرِتھ۔ اللہ تعالیٰ فرماوان، یِم باقٕے گۄناہ چھِ، اللہ تعالیٰ ییٚمِس یژھِ، ییٚمِس مہربان گژھِ، تٔمِس ہیٚکہِ اللہ تعالیٰ معاف کٔرِتھ، مگر شرکس چھُنہٕ اللہ تعالیٰ سٕنٛدِ دربارٕ معٲفی۔ اللہ تعالیٰ فرماوان، یِم شرک کرن وٲلۍ چھِ آسان، یِم حض چھِ گمرٲہی اندر آسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ساروی کھۄتہٕ یُس یِمن عذاب آسہِ، ییٚلہِ تُہۍ سورۃ المائدہ تہِ پٔرِو، آیت نمبر 72، اللہ تعالیٰ فرمان، "إنه من يشرك بالله فقد حرم الله عليه الجنة ومأواه النار وما للظالمين من أنصار۔" اللہ تعالیٰ فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، تِم لوٗکھ یِمو حض شرک آسہِ کوٚرمُت، یِم حض مشرک آسن بنیمٕتۍ، اللہ تعالیٰ فرماوان، یِہنٛدِ خٲطرٕ چھُ جنت حرام کوٚرمُت رب کائنات۔ مُسلمانس چھُ مقصد، مُسلمان عبادات کران، مُسلمان نماز پران، مُسلمان صدقہٕ کران، مُسلمان ذکر کران، مُسلمان قرآن مجیدٕچ تلاوت کران، مُسلمان باقٕے رٕژٕ رٕژٕ کامہِ کران۔ أمِس کیٛاہ مقصد آسان؟ أمِس چھُ مقصد آسان، مےٚ گژھِ جنت دیُن پروردگار۔ أمِس چھُ مقصد آسان، مےٚ گژھِ نارِ جہنم نِش بچاوُن ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر اللہ تعالیٰ فرماوان، یُس مشرک آسہِ، یُس شرک کرن وول آسہِ، اللہ تعالیٰ فرماوان، أمۍ سٕنٛدِ خٲطرٕ چھُ جنت حرام اور أمۍ سُنٛد ٹھِکانہٕ چھُ جہنمس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوان، امہِ پتہٕ اللہ تعالیٰ فرماوان، "وما للظالمين من أنصار۔" یِمن ظٲلمن ہٕنٛدِ خٲطرٕ نہ حض آسہِ کٕہٕنۍ تہِ مددگار، یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یُس شرک کرن وول آسہِ، یُس مشرک آسہِ، اللہ تعالیٰ چھُ أمِس فرماوان، یہِ چھُ ظٲلم۔ اللہ تعالیٰ فرماوان، أمِس ظٲلمس نہ حض آسہِ کٕہٕنۍ تہِ مددگار، نہ کرِ أمِس ظٲلمس کانٛہہ مدد، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ تُہۍ ابن حبان تہِ مُژرٲیِو، حدیث نمبر 2304، راوی چھُ ابو سعید خدری رضی اللہ تعالیٰ عنہ، فرماوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام پروردگارس ووٚن، رۄبا، مےٚ ہیٚچھناو ژٕ کانٛہہ چیٖز، ییٚمہِ چیٖزٕ سۭتۍ بہٕ ذِکر کرٕ ہا، اَمہِ پتہٕ آسہٕ بہٕ دُعا کران۔ پروردگارن فرمووُس یورٕ، اے موسیٰ علیہ الصلوۃ والسلام، تُہۍ ٲسِو پران کثرت سان لا الہ الا اللہ۔ ییٚلہِ تُہۍ کثرت سان لا الہ الا اللہ ٲسِو پران، اَمہِ پتہٕ یُس تُہۍ دُعا ٲسِو کران، سُہ آسہِ کران قبوٗل ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر موسیٰ علیہ الصلوۃ والسلام ووٚن، دوٚپُن، اے میانہِ رۄبہٕ، یُس یہِ لا الہ الا اللہ ذِکِر چھُ، یہِ چھُ پرٛٮ۪تھ کانٛہہ بندٕ چون کران۔ یُس تہِ کائناتس اندر بندٕ چھُ، پرٛٮ۪تھ کانٛہہ بندٕ چھُ یہِ ذِکِر کران۔ اللہ تعالیٰ چھُس ونان، اے موسیٰ علیہ الصلوۃ والسلام، اگر ستھ آسمانن ہُنٛد، اگر ستھ زٔمیٖنن ہُنٛد رۄبس ورٲے، اگر ستھ آسمانن ہُنٛد، ستھ زٔمیٖنن ہُنٛد، یِم ترٛاوہوکھ اکہِ طرفہٕ ٹکرِ توترِس اندر، بیٚیہِ طرفہٕ ترٛاوہون یہِ کلمہ لا الہ الا اللہ۔ یہِ کلمہ لا الہ الا اللہ یہِ گوٚو امہِ ستھ آسمان کھۄتہٕ ستھ زٔمیٖن کھۄتہٕ۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لا الہ الا اللہ افضل الذکر، یعنی لا الہ الا اللہ یُس چھُ، یہِ چھُ افضل الذکر۔ مسلمان گژھِ پرٛٮ۪تھ ساتہٕ ذِکر کرُن۔ نمازِ پتہٕ یوت نہٕ، نمازِ پتہٕ چھُ ضروٗر ذِکر کرٕنۍ، مگر نمازِ پتہٕ یوت چھنہٕ۔ یہِ ہیٚکہِ مسلمان کانٛہہ کٲم کران کران تہِ ذِکر کٔرِتھ۔ مسلمان آسہِ باغس اندر، یہِ ہیٚکہِ تمہِ ساتہٕ تہِ ذِکر کٔرِتھ۔ مسلمان آسہِ کانٛہہ کٲم کران، یہِ ہیٚکہِ تمہِ ساتہٕ تہِ ذِکر کٔرِتھ۔ مگر یُس مُشرِک چھُ آسان، یُس وۄنۍ شرک آسہِ کران، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، من مات وهو يدعو من دون الله ندا دخل النار۔ فرموو سُہ شخص یُس اتھ حالتس اندر موٗد، سُہ اوس اللہ تعالیٰ ہس ترٲوِتھ بیٚیہِ کٲنٛسہِ مدد منگان، سُہ اوس اللہ تعالیٰ ہس ترٲوِتھ بیٚیہِ کٲنٛسہِ پُکاران، ناد لایان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، أمۍ سُنٛد ٹھِکانہٕ چھُ جہنمس اندر۔ چاہے سُہ کُس تہِ آسہِ، مسلمان تہِ ہیٚکہِ ٲسِتھ۔ اگر مسلمان اللہ بچٲوِن مُشرِک اوس، اگر مسلمان اللہ بچٲوِن شرک کرن وول اوس، رسول اللہ صلی اللہ علیہ وسلم فرماوان، أمۍ سُنٛد ٹھِکانہٕ چھُ جہنمس اندر۔ ستو گۄنہو منٛز گۄڈنیُک گۄناہ اوس شرک۔